اے میانہِ پاک پروردگارا، بٮ۪مار تہٕ گوٚو پوٚزُے، مگر بہٕ چھُس زیادٕ بٮ۪مار۔ اور یہِ ریحان صٲب کوٚت گوٚو؟ او ریحان صٲب، او ریحان صٲبا۔ ہاں؟ اے تُلا یوٗرۍ، وَلہٕ کَتھا وَنَے۔ وَن بابا، کیٛاہ چھُ؟ اے، ژےٚ چھُے نا بوزان، بہٕ چھُس بٮ۪مار۔ بابا، فرق گٔیی نا؟ اے، کیُتھ فرق گٔے؟ نہ بابا، بہٕ نِمہٕ ڈاکٹرس نِش، مگر مےٚ نہ چھِنہٕ پونٛسہٕ، مےٚ اوس یاد، مگر پونٛسَے نہ ٲسۍ نہٕ۔ اے، ژٕ گژھ تہٕ أمِس سُلہٕ ٹھوکرَس دَپَس اَتہِ رۄپیہِ 2-4 ساس۔ بابا، سُہ کَتہِ دِیہِ پونٛسہٕ؟ سُہ کَتہِ دِیہِ اَسہِ غریٖبَن پونٛسہٕ، بابا؟ ؤریَس کِس ؤریَس آسٮ۪س تٔتھۍ سۭتۍ آسان کامہِ، کیٛازِ دِیہِ نہٕ؟ بابا، مےٚ چھُ باسان، سُہ دِیہِ نہٕ پونٛسہٕ اَسہِ کینٛہہ۔ ہے، ژٕ گژھ نیر، ژٕ کیٛاہ گرِ بِہتھٕے کَتھٕ کران؟ ژےٚ چھُے نا یِوان اَتھِ مٲلِس کیٛاہ چھُم گژھان؟ اچھا بابا، بہٕ گژھٕ مارکیٹ، روز بہٕ یِمہٕ جلدی، ہاں؟ جلدی نیر، نیر، نیر۔ ہے، وۄنۍ گژھِ أمِس دیُن یہِ سُہ ٹھوکر اَسہِ ساس 2-4۔ مےٚ چھُ باسان، مےٚ چھِ چھٲتۍ گٔمٕژ تَلہٕ زٔمیٖنَس تَل۔ دَپان، مےٚ کیٛاہ یہِ دٔچھِنۍ أچھ وَٹ وَٹ کران؟ سَمجھی چھُنہٕ کِہیٖنۍ۔ بابا! ہو گوٚبُر۔ دَپان چھی مُمہٕ سیُن اَن۔ کیٛاہ سیُن؟ راتھ ہے ماز اوس۔ ماز اوس، آز اَنو گاڈٕ۔ گاڈٕ ہا؟ اَوا، سہلٕے چھُ۔ ہے، مۄکلٲے یِم پونٛسہٕ کِتھ تام پٲٹھۍ زیٖنۍ مےٚ، پانہٕ چھُنہٕ رۄپَے زینان۔ رٔٹِو۔ پٮ۪ٹھٕ چھِ یِمَن 10 ٲسۍ تَن حساب بیٚیہِ پٮ۪وان۔ ہتا ساس نیر۔ اَکھ اَنَکھ 500 گاڈٕ۔ بیٚیہِ اَنَکھ 500 سبزی۔ نیر۔ آ۔ یہِ تھاوو یِم 10-12 ساس پانَس۔ ؤلِو، ؤلِو۔ السلام علیکم۔ وعلیکم السلام۔ ٹھیٖک چھِو حظ؟ آ، ٹھیٖک، تُہۍ چھِو ٹھیٖک پٲٹھۍ؟ اہن حظ، ٹھیٖک حظ، تُہۍ چھِو حظ ٹھیٖک؟ آ، ٹھیٖک، گرِ چھِو حظ سٲری ٹھیٖک؟ اہن حظ، ٹھیٖک حظ۔ آ، ژٕ وَن تہٕ، مول کَتہِ چھُ؟ اَسہِ ٲس نا گُڈٲے کَرٕنۍ باغَس۔ ہے، سُہ کیٛاہ حظ گُڈٲے کَرِ؟ سُہ حظ چھُ گرِ بِستَرَس منٛز شۄنٛگِتھ، تَس حظ گٔے 5-8 دۄہ شۄنٛگِتھ حظ بِستَرَس منٛز۔ کیٛازِ؟ سُہ حظ چھُ بٮ۪مار۔ نہ، دود کَتھ چھُس؟ ہے، تٔمِس حظ چھِ چھٲتۍ خراب، یورٕ حظ چھُس میٛادَس تہِ دَگ۔ اَدٕ سا، خۄدا کَرٮ۪س رحم۔ بہٕ اوسُس سوزان حظ بہٕ تٔمی یور، دوٚپُن، ژٕ گژھ بٲے صٲبَس نِش، تٔمِس دَپ رۄپیَس 2-4-5 ساس دِ۔ تِم کَتہِ گٔیے پونٛسہٕ؟ پونٛسہٕ مَٹہٕ گُزار روٚٹُکھ، ہاں؟ ہے، سُہ حظ یی پَتہٕ کامہِ، بہٕ حظ اَنہٕ ہا تۄہہِ دَوا، اَسہِ تہِ حظ چھِنہٕ پونٛسَے، سُہ گژھِ نہٕ حظ ٹھیٖک، سُہ حظ یی پَتہٕ کامہِ۔ یہِ سون قسم چھُنہٕ کُنہِ، اوٚڑ پونٛسہٕ چھُنہٕ کُنہِ، ہاں؟ ہے، حٲج صٲب، اَسہِ حظ چھِ ژےٚ بغٲر بیٚیہِ کٲنٛسہِ پٮ۪ٹھَے آش، مےٚ حظ دوٚپ تٔمۍ ٹوٹھَن، دوٚپُن، ژٕ گژھ تٔسۍ نِش۔ ییٚلہِ ژٕ بٮ۪مار چھُ، بہٕ کیٛاہ پونٛسہٕ دِمَے ژےٚ، ہاں؟ ہے، وٕچھ حظ، ہے، اَسہِ نہ حظ چھُنہٕ ژےٚ بغٲر کٲنٛسہِ پٮ۪ٹھَے آش، بہٕ اوسُس ہے، نہ سا، نہ، بہٕ کیٛاہ پونٛسہٕ دِمَے ژےٚ؟ بیٚیہِ چھِی نہٕ کُنہِ پونٛسہٕ وٕنہِ۔ بہٕ کَتہِ اَنہٕ؟ چایہِ کَپا چٮ۪تھ نیر ژٕ اَپارِ کِچنہٕ منٛز، ہاں؟ وَلہٕ حظ ٹھیٖک۔ آ، چایہِ کَپ چےٚ ژٕ۔ سوٗزمُت چھُنَے رمضانُن کوٚٹ، ہاں؟ وٲرِس پٮ۪ٹھ چھُس لَفظ، کامہِ دۄہ چھُنہٕ اَکھ دیُتمُت۔ مےٚ روز پانَس باغَس گُڈٲے کَرٕنۍ۔ یِم 5000 بہٕ أمِس دِمہٕ، تِم دِمہٕ بہٕ بیٚکِس موٚزوٗرَس، ہاں؟ باغَس کَرناوو گُڈٲے۔ کیٛاہ بَنہِ یِمَن؟ وٲرِس پٮ۪ٹھ لفظ، وٕنہِ چھِی نہٕ کُنہِ۔ دِ پونٛسہٕ۔ ہیلو۔ آ، ٹھیٖک چھُکھا؟ آ، ٹھیٖک ہا، گَرِ چھِوا سٲری ٹھیٖک؟ یہِ وَن تہٕ رۄپیَس 2-3 ساس ما چھی؟ ہے، وٕچھ تہٕ یار، اَسہِ چھِ گَرِ، مےٚ اوس ٹٲٹھِس دود، مےٚ ٲسۍ تَتھ دَوا اَنُن۔ وٕچھ تہٕ یار، یار، بہٕ دِمَے واپَس پَتہٕ یار، مےٚ حظ چھِ ضروٗرت 3 دۄہَن ہِنٛدِ خٲطرٕ، وٕچھ تہٕ بہٕ دِمَے پَتہٕ واپَس۔ وۄنۍ چھُنہٕ پٔزۍ پٲٹھۍ کِہیٖنۍ۔ چلو ٹھیٖک ہے، تَوَے کَرے مےٚ فون۔ بہٕ وٕچھِ سجاد صٲب ہُنٛد، بہٕ وَنہٕ أمِس، أمِس ما آسہِ کانٛہہ پونٛسہٕ۔ السلام علیکم سجاد صٲب، ٹھیٖک چھِو؟ وعلیکم السلام، ٹھیٖک پٲٹھۍ ہا؟ آ، ٹھیٖک حظ، گَرِ چھِوا سٲری ٹھیٖک؟ آ، ژٕ کیٛاہ پریشان؟ کیٛاہ وَنَے، یہِ وَن تہٕ رۄپیَس 1-2 ساس ما چھِ چَندَس منٛز؟ کیٛازِ، خٲرٕے چھا؟ مےٚ آو ضوٚرَتھ۔ نہ، مےٚ نا کانٛہہ پونٛسَے وَلہٕ۔ ہے، ژٕ وَن دَوا۔ میانہِ خۄدایا، ٹوٹھ آسہِ پرٛاران گرِ، میٛٲنۍ نیٚچوٗ اَنہِ پونٛسہٕ، سُہ نی مےٚ ہسپتال۔ میانہِ خۄدایا، سُل تھوٚو مےٚ تہٕ بیٚیہِ کینٛہہ پونٛسہٕ کینٛہہ۔ بہٕ کیٛاہ کَرٕ؟ خۄدایا، کَرٕ بہٕ۔ چھُکھا ٹھیٖک پٲٹھۍ چھُکھا؟ ٹھیٖک پٲٹھۍ، اَصٕل پٲٹھۍ؟ ہے، مےٚ گوٚو اوترٕ پٮ۪ٹھ گاران تٔمِس مٲلِس تہِ۔ مگر سُہ نہ چھُنہٕ سَمکھان مےٚ کینٛہہ۔ آ، خٲرٕے آ، تٔمِس دارٕ ہا بہٕ تِم رۄپیَس ژور پانٛژھ ساس۔ تٔمِس ہا دارَے بہٕ گوٚبرا، یِم کَرَکھ کٲم، یِم دِکھ تٔمسٕے، ہا؟ رَٹ، یِم دِکھ تٔمِس، ہا؟ یِم دارٕ ہا بہٕ تٔمِس۔ تۄہہِ کیٛاہ چھُو ناو؟ مےٚ چھُ ناو، مےٚ چھُ، ژٕ ؤنۍ زِ تَس، تَس یی پانَے سَمٕجھ، یِم کٔمۍ چھِ دِتمٕتۍ، ہا؟ چلو، ٹھیٖک حظ چھُ۔ اَدٕ سا، نیر وۄنۍ۔ شُکُر میٛٲنِس خۄدا صٲبَس کُن، تۄہہِ تہِ آسہِ ٹوٹل تھٲومٕتۍ کَتھ یَتھ تِم پونٛسہٕ۔ ژٕ وَن تہٕ مےٚ، ژٕ کیٛاہ پونٛسہٕ دارَکھ تٔمِس؟ ژےٚ نہٕ أمۍ سُنٛد مول زٕہٕنۍ کامہِ اوسُے نہٕ آسان۔ ہے نہ، ژٕ وٕچھُکھ نا ہُمہِ جایہِ، یہِ اوس نا أمِس سجاد صٲب، ہا؟ یُس R&D یَس منٛز چھُ۔ آ۔ یہِ اوس تٔمسٕے منٛگان پونٛسہٕ، أمِس چھِ مجبوٗری بِچٲرِس کیٛاہ تامَتھ۔ بیٚیہِ اوس یارَن أکِس دۄن تہِ کَران فون۔ أمِس دِژ نہٕ کٲنٛسہِ، أمِس چھُ مول بٮ۪مار۔ اچھا، تَوَے دِتِس ژےٚ؟ اَوَے، یِم آسہِ غریٖبٕے بِچارٕ۔ اَدٕ سا، اَصٕل کوٚرُتھ۔ وۄنۍ کَتہِ وَنہٕ ہَس بہٕ رَٹھ، یِم گٔیی ژےٚ یِتھ کَنَن۔ مےٚ دوٚپمَس، تَوَے یہِ چھُے مٲلِس بہٕ داران۔ اچھا، ٹھیٖک کوٚرُتھ۔ یہِ ریحانہ درٛایا صُبحٲے، یہِ کیٛازِ آو نہٕ وُنہِ؟ بہٕ چھَس مران۔ بابا، وۄنۍ ٲسۍ گژھان ہسپتال۔ ہے، ژٕ کوٚرتھا کینٛہہ گوٚبرا جُگاڑ؟ بابا، تٔمۍ سۄلہٕ ٹوکرَن نہ دِتۍ نہٕ پونٛسَے کُنہِ۔ کٔٹِس پنٛنِس دیُتُم 1000 رۄپیہِ، دوٚپُن، "نیر، بہٕ تہِ اَنہٕ گاڈٕ، بیٚیہِ اَنہٕ سبزی۔" ہے، سُہ کَتہِ دِیہِ، سُہ ہا چھُ ظٲلِم۔ دوٚپُن، "مےٚ چھِنہٕ پونٛسَے کُنہِ۔" وۄنۍ مَنٛگے مےٚ بیٚیہِ یارَن تہِ، تِمو تہِ دِتۍ کُنہِ کینٛہہ۔ بہٕ اوسُس نا وۄنۍ ہیٚنٛدِ بِہِتھ سڑکہِ پٮ۪ٹھ۔ ہورٕ آو نفر اکھ، دوٚپُن، "بہٕ دارٕ چٲنِس مٲلِس 5000 ہے، مےٚ نہ دارے نہٕ کٕہٕنۍ، سُہ آسہِ ہے کانٛہہ خۄدا دوست، خۄدا صٲبُن بنٛدٕ کانٛہہ۔ نہ، تٔمۍ ہا دوٚپ، تٔمِس آسہِ سانہِ غریٖبی ہُنٛد وٕچھمُت۔ آ، رحمت۔ وۄتھ ہا تہٕ أسۍ ہا گژھو ہسپتال، خۄدا صٲب تھٲوِنَس پونٛسہٕ دِتھ۔ وۄتھ، وۄتھ بابا، آرام سان وۄتھ۔